السلام علیکم ورحمۃ اللہ وبرکاتہ ناظرین بہ تہ میزبان منتظر مومن وانی تو چھو وچھان لیٹس ٹاک کشمیر لیٹس ٹاک کشمیر کی پور ٹیم کوشش چھ یہ زی اس ہاو تو یمن کڈرن حالاتن مز کرناو اس ملاقات اقبال سندن تمن شاہینن سیت یمو نو زندگی ہز وڈوی مز ذاتی ہار چھ مانی مز کہین بلکہ یہ اہنز اڑان چھ تیزا تھز زی وچھن والن ہز اس چھ ہرتن پیوان میون مقصد چھ وادی ہندس اکس تمس نامور گلاب سند نامور شاہین سند یمس لک زانان چھ ڈاکٹر تجمل ناو ڈاکٹر تجمل چھ وادی ہند نوجوانن ہند باپت اخ سہ قابل تقلید نوجوان یم سد ناو شاید وادی ہندس تاریخس مز سن اشرو لیکھن لائق چھ تزن گو ڈاکٹر تجمل اسلام چھ پی ایچ ڈی سکالر یمو زن واریاہ کال برو پی ایچ ڈی کرت زندگی ہز لڑائی مز پنن پان مضبوطی سان پیش کورمت تو ڈاکٹر صبن کیازن پی ایچ ڈی کرت گورمنٹ جاب حوالہ پن پان پیش کورمت تو ام کیا موجود حالاتن مز کران امو کت کن پنی زندگی خوشحال پٹ زندگی ہز پٹری پیٹھ پکنانچ کوشش کرمت تہ زانو اس امن نش ڈاکٹر صبن تہ خیر مقدم لیٹس ٹاک کشمیر مز السلام علیکم ورحمۃ اللہ وبرکاتہ بہت تہ واریاہ شکر گزار تہ دتو مے چانس اخ پن پروگرامس مز ین تو پن مطلب یم تہ پن کت وت وغیرہ شگر تو لکن برہ کن واتن ڈاکٹر صبح ابتدائی زندگی پیٹھ کیسن مخصوص لفظن مز اگر بہ ون ڈاکٹر صبس پی ایچ ڈی یس تام یہ سفر کرو میانہ ناظرین سے شیئر کت کن کرن ڈاکٹر صبح تو تہ ہیک بہ کن ونت کہ مش پی ایچ ڈی کورمت زالجی مز تو پی ایچ ڈی کرت تہ کر مے پتہ ایز اے کم ریسرچ ایسوسیٹ دون ورین جواہر لال نہرو کینسر ہاسپٹل ریسرچ سینٹر بھوپالس مز اینڈ تمہ پتہ کر مے کم ایز اے کنٹریکچوئل سنس 2014 لگ بھگ ٹل دس ڈیٹ تان اس بہ کنٹریکچوئل کم کران مگر اگر اس وچھان چھ یا تہ اسو پان تہ پتہ حالات کت چھ دہ کھو دہ کتیا مشکل حالات مز گزران چھ انسان تم حالات مد نظر تھیت پیو مے اخ انیشیٹو نیون یس بہ پنن مطلب یم تہ مے کلیگ چھ یم مے سیت کم اس کران یا وکینس تہ یم مے انٹیمیٹ ونس چھ یم مینس کنٹیکٹس مز چھ تہ تمن اخ میسیج اخ تہ پروگرام تھرو کنوے کران کہ مے کور اخ مطلب ٹائپ آف کائنڈ آف انیشیٹو کور مے اخ سٹارٹ اخ کہ یہ امو مطلب گون مطلب مے کور پی ایچ ڈی پی ایچ ڈی مطلب گون ات یوت کہ پی ایچ ڈی ہسا کور مے ایم موجوب کہ آنلی ٹو گیٹ اے جاب مے گژھہ جاب میلن نہ امو مطلب چھ تیت یوت آسان کہ کیا زندگی ہند واریاہ مرحل چھ تم آسان یمن مز انسانس گزرن چھ آسان یمو مز انسانس پکن چھ آسان تو بہس مطلب تہند پروگرام وسادت چھس بہ یژھان پنن مطلب کلیگ یا بیٚیہِ تہِ کانٛہہ باقٕے آسہِ یِمو اِوٕن یِم آز سُچویشن أسۍ وٕچھان چھِ کہِ سُسایڈ کیسِز کۭتیاہ گژھان چھِ سُسایڈل تھاٹٕس کۭتیاہ یِوان چھِ مین وجہ چھِ مےٚ باسان مین وجہ چھِ یِہے کہِ ییٚمِس أکِس نوجوانس جاب چھُنہٕ میلان کِہیٖنۍ ییٚمۍ واریاہ پوٚرمُت چھُ آسان سُہ چھُ ڈِزٔرو کران جاب پتہٕ چھُنہٕ تٔمِس پننہِ پروفیشن حِساب جاب میلان کِہیٖنۍ تمیُک مطلب گوٚو نہٕ أسۍ ہسا ہارو ہمت أسۍ ہسا کرو پنٕنۍ زندگی اینڈ تِکیازِ اگر أسۍ وٕچھان چھُ یُس اکھ مشہوٗر رایٹر ونوس اکھ انگلش لِٹریچرس منٛز جی بی شاہ اِن ہِز وِٹی وٲڈٕس تِمو چھُ ووٚنمُت دَ گولڈن روٗل آف لایف اِز دیٹ دیر اِز نو گولڈن روٗل مطلب اتہِ چھُنہٕ کٕہٕنۍ گولڈن روٗل گوٚو یِم چیٖز مدِ نظر تھٲیِتھ پزِ نہٕ اسہِ زٕہٕنۍ تہِ ہمت ہارٕنۍ چاہے ادٕ چھُ مےٚ پی ایچ ڈی کوٚرمُت مےٚ چھُ پی ایچ ڈی کوٚرمُت مےٚ چھِ انٹرنیشنل ایواڈٕس زٕ ژور انٹرنیشنل ایواڈٕس چھُ مےٚ یا میرے پاس بُکٕس ہیں ژور پانٛژھ بُکسن ہُنٛد آتھر چھُس بہٕ پبلِکیشنٕز ہیں بہت ساری کریڈینشلٕز ہیں میرے پروفایل مےٚ مگر تمیُک مطلب گوٚو نہٕ یہِ کِہیٖنۍ کہِ بہٕ ہسا گٔژھ صرف أتھی پروفیشنس کُن گژھُن تِکیازِ زندگی چھِنہٕ یِژٕے یٲژ آسان کِہیٖنۍ البتہ سُہ چیٖز سایڈَس منٛز ترٛٲیِتھ نیوٗ مےٚ اَکھ اِنِشیٹِو تۄہہِ آسیو پانہٕ تہِ وٕچھمُت تُہۍ ہیٚکِو وٕچھِتھ تہِ مےٚ کوٚر اَکھ شو روٗم اَکھ سٹینٛڈ اَکھ تاکہِ بہٕ گژھٕ نہٕ یا یِم تہِ باقٕے کَنڈِشَنَن منٛز دٮ۪ماغَس منٛز تِم فطوٗرات چھِ وۄتھان تِم دوٗر کَرنہٕ خٲطرٕ تھوٚو مےٚ پَنُن پان بِزی پَنُن پان یُس پَنُن بِزی شڈوٗل تھوٚوُم سُہ تھوٚوُم کَنٹِنیوٗ اَتھ مرحلَس سۭتۍ تاکہِ اِنسان یا بہٕ کَرٕ پَننی کَتھ یِم ہَسا گژھِ گَرِ بِہِتھ روزان چھِ اِنسان پَتہٕ چھِ باقٕے فطوٗرات دٮ۪ماغَس منٛز یِوان تِم چیٖز دوٗر کَرنہٕ خٲطرٕ ڈاکٹر صٲب اَکھ نوجوان موٗجوٗد دورَس منٛز چھِ معموٗلی کینٛہہ حٲصِل کَران أمۍ کٔر گرٛیجویشَن یا أمۍ کوٚر 10+2 یا أمۍ کٔر پوسٹ گرٛیجویشَن اَمہِ پَتہٕ چھِنہٕ یہِ تیوٗتاہ مضبوٗط تہِ آسان بَنیومُت بٔلکہِ یہِ چھِ تُلان وَٹ مےٚ گٔژھ گورمٮ۪نٛٹ جاب میلُن اَمہِ پَتہٕ چھِنہٕ أمِس دۄن ژۄن دۄہَن یا ؤریَس دۄن ؤرۍ یَن میلان کِہیٖنۍ أمِس چھِ غلط خیالات یِوان یہِ چھُ یوٗت بے ہمت گژھان یہِ چھُ تُلان تہٕ وۄٹھ لگاوان سَمنٛدرَس یہِ چھُ لگاوان آبَس وۄٹھ یہِ چھُ کَران غلط ایٚکٹِوِٹی مگر ییٚلہِ أسۍ کَرو ڈاکٹر تجمُل اِسلام صٲبٕنۍ کَتھ ڈاکٹر تجمُل اِسلام صٲب
انٹرنیشنل ایواڈ حٲصِل کَرَن وول نوجوان، یَتھ قومَس منٛز پی ایچ ڈی سکالَر آسَن وول، یا تہِ سورُے کینٛژھا ییٚمیُک اِنسانَس خواب چھُ آسان. مگر ڈاکٹر تجم الاسلام چھِنہٕ گورمنٹ جاب حٲصِل کَرنہٕ خٲطرٕ زیادٕ پریشان پَنُن پان کَران کِہیٖنۍ، بٔلکہِ تُہۍ چھُو اَکھ تیُتھ اِنِشیٹِو نِوان یُس سماجَس خٲطرٕ اَکھ سبق چھِ. یہِ چھا تربیت، یہِ چھا تھوٚد خیال، اَتھ کیٛاہ وَنو؟ وٕچھ حظ، بہٕ وَنہٕ تۄہہِ یہِ کَتھ اَکھ کہِ یِم تہِ آز یِم تۄہہِ ووٚنو، تۄہہِ کوٚروُ یَتھ منٛز مٮ۪نشَن اَکھ چیٖز کہِ تِم اَکھ سُہ اَکھ نوجوان یِم گرٛیجویشَن آسہِ کٔرمٕژ یا اَکھ پی جی ہولڈَر آسہِ، تمہِ پَتَے چھِ سُہ وَنان مےٚ ہَسا گژھِ جاب میلُن. اگر نہٕ مےٚ جاب میوٗل کِہیٖنۍ، تٔمِس دٮ۪ماغَس منٛز چھِ سُسایڈَل تھاٹٕس یِوان، سُہ چھِ کانٛہہ غلط حرکَتَس منٛز مُبتلا گژھان. مگر اگر بہٕ پَنُن پٔرسٕنَل پٔرسٮ۪پشَن یَس وَنان چھُ، سُہ مَدِ نظر تھٲیِتھ چھُس بہٕ یہِ وَنان کہِ پَرنُک مطلب چھُنہٕ اَسہِ گژھِ جاب میلُن. یہِ چھُ اَسہِ دٮ۪ماغَس منٛز روٗدمُت، مٲنۍتو تُہۍ اَکھ کایِنٛڈ یَتھ أسۍ مِتھ چھِ وَنان دٮ۪ماغَس منٛز روٗدمُت کہِ مےٚ ہَسا پوٚر، پَرنہٕ پَتہٕ ہَسا چھُ مٮ۪نڈیٹٔری مےٚ ہَسا گژھِ جاب میلُن. اگر پوٚٹَنشَل ہے آپ مےٚ، ژےٚ منٛز چھُ پوٚٹَنشَل، ژٕ ہٮ۪کَکھ یہِ پوٚٹَنشَل کُنہِ تہِ چیٖزَس منٛز ہٲیِتھ. یہِ چھُنہٕ ضروٗری ژٕ ہٮ۪کَکھ پنٛنہِ یہِ ہٮ۪کَکھ یُس ژےٚ پوٚٹَنشَل چھی، ژٕ دَپَکھ نَسا مےٚ ہَسا چھُ پوٚرمُت یوٗتاہ، بہٕ ہَسا گژھٕ کالجَس منٛز گژھُن، بہٕ ہَسا گژھٕ ایز اےٚ لیکچَرَر کٲم کَرُن، یا بہٕ ہَسا گژھٕ سکوٗلَس منٛز ایز اےٚ ٹیٖچَر ایز اےٚ ٹیٖچَر اٮ۪پویِنٛٹ گژھُن. اَمیُک مطلب چھُنہٕ تیُتھ یوٗت کینٛہہ. ہاں، ژےٚ منٛز چھُ پوٚٹَنشَل، ژٕ ہٮ۪کَکھ کُنہِ تہِ پنٛنِس فیٖلڈَس منٛز پَنُن پوٚٹَنشَل اٮ۪کٕسپٕلور کٔرِتھ، پَنُن پوٚٹَنشَل اٮ۪کٕسپرٛٮ۪س کٔرِتھ. گوٚو اگر کانٛہہ پی جی ہولڈَر آسہِ یا پی ایچ ڈی ہولڈَر آسہِ، میری کلیٖگٕس ہیں، اگر بہٕ تۄہہِ وَنہٕ تِمَن مُتعلِق، آی سٹینٛڈ نو وِیَر تِمَن منٛز. ییٖتیٛاہ کلیٖگٕس چھِ مےٚ یِمو پی ایچ ڈی چھِ، جے آر ایف چھِ، نٮ۪ٹ چھِ، تِمَن اُنکے پاس جاب نہیں ہے. مگر تَمیُک مطلب گوٚو نہٕ کینٛہہ دے لوٗز ہاٹ، تِم ہارَن زِندگی ہٕنٛز یہِ وَتھ چھِ یہِ سڑک تِم ہارَن، پَتہٕ کَرَن تِم غلط حرکَتَس منٛز گژھن مُبتلا. نہ، اَسہِ بِلکُل بھی نہیں ہے. ضروٗری ہے کہِ اگر آپ مےٚ پوٚٹَنشَل ہے، ژےٚ ہووُتھ نہٕ یَتھ، اللہ تعالیٰ ہَن اوس نہٕ ژےٚ نہٕ زِندگی منٛز تھوٚومُت یہِ جاب لیکھِتھ کِہیٖنۍ، آپ کُچھ بھی کَر سکتے ہو. اگر آپ مےٚ پوٚٹَنشَل ہے، ژٕ ہٮ۪کَکھ کانٛہہ تہِ پنٛنہِ کُنہِ تہِ جایہِ منٛز یہِ پوٚٹَنشَل پَنُن اٮ۪کٕسپٕلور کٔرِتھ. اگر بہٕ ڈاکٹر تجمل صٲبَس پرٛژھٕ، یُس یہِ موٗجوٗدہ حالات چھِ اَسہِ وٕنکیٚنَس، یہِ مُصیٖبتَن أسۍ ؤلۍمٕتۍ چھِ، سون جوان چھِ کَران یِژھ، یہِ چھِ بَد اخلٲقی اگر پَنُن زوٗ کَرو ضایہِ، یہِ چھِ بَد اخلٲقی اگر تیُتھ کانٛہہ قدم تُلو ییٚمہِ سۭتۍ والدین تہِ گژھن پریشان، سماج گژھِ پریشان، قوم گژھِ پریشان. اگر بہٕ پرٛژھٕ ڈاکٹر تجمل صٲبَس، تُہۍ کَمہِ نظرِ چھُو اَتھ وٕچھان، ییٖژاہ تعلیٖم حٲصِل کٔرِتھ سماجَس منٛز ییٚلہِ تُہۍ یِژھ خبرٕ چھُو وٕچھان، تُہۍ کیٛاہ ناو چھُو اَتھ دِوان تہٕ تُہۍ کیٛاہ چھُو وَنان کِتھ کٔنۍ گژھِ یہِ مسلہٕ حل؟ وٕچھ حظ، ییٚمہِ ساتہٕ تہِ أسۍ یَتھ أسۍ خودکٔشی وَنان، سُسایڈ أسۍ وَنان چھِ، سٲنۍ یِم پرٛوفِٹ محمد صلی اللہ علیہ وسلم ٲسۍ، تِمو تہِ چھِ فرمومُت، تِمو تہِ چھُ ووٚنمُت کہِ دیر اِز نو پیراڈایز فار دوز ہوٗ کوٚمِٹ سُسایڈ. یِم تہِ خودکٔشی کَران چھِ، تٕہٕنٛدِ خٲطرٕ چھُ جنت حرام گژھان. گوٚو اَمیُک مطلب چھُ أتی اَسہِ نیران، ییٚلہِ أسۍ اِسلام تہِ پَنُن چھُ وَنان کہِ سُسایڈ کَرٕنۍ ہَسا چھِ حرام، اَسہِ پَزِ نہٕ سُسایڈ کَرٕنۍ کِہیٖنۍ. گوٚو یہِ اَتَس چھُ یہِ نٔتیٖجہٕ نیران کہِ یہِ ہَسا یُس اِنسان سُسایڈ کَران چھُ، سُہ چھُ دَپان مےٚ ہَسا گوٚژھ یِم تٔمِس پرٛابلِم چھِ آسان چھِ، تٔمۍ سٕنٛدۍ پرٛابلِمَن گوٚژھ گژھُن خٲتمہٕ، اینٛڈ گژھُن. مگر ہورٕ چھُ سُہ سونٛچان دِس اینٛڈ مے بی دِ سُلوٗشَن آف سٹاٹ. مگر یہِ چھِنہٕ تہِ دٔلیٖل آسان کِہیٖنۍ. سُسایڈ کوٚر کٲنٛسہِ، یہِ گوٚو ختم، أمۍ دیُت پَنُن أمِس گَرِ خانٛدان چھِ آسان، فیملی چھِ آسان، پیرَنٹٕس چھِ آسان، تِمَن چھِ أمِس سۭتۍ نۄقصان واتان. یہِ چھُ کیٛازِ تِمو چھُ پولمُت آسان، روٚچھمُت آسان، پَرنومُت آسان، پَتہٕ چھِ یِژھ غلط حرکٲژ کَران. نمبر اَکھ چھِ یَتھ دُنیاہَس منٛز تہِ یہِ راوان تِمَن نِش، نمبر اَکھ چھُنہٕ ٲخرَت تہِ أمِس خٲطرٕ پَتہٕ روزان کِہیٖنۍ. تِکیٛازِ تِم چیٖز نظرِ وٕچھِتھ سٲنۍ ٹٲٹھۍ نبی معشوٗقَن فرمو کہِ یُس ہَسا سُسایڈ کَرِ تٔمۍ سٕنٛدِ خٲطرٕ ہَسا چھِ جنت گژھان حرام. گوٚو یِم چیٖز پَزَن نہٕ اَسہِ کَرٕنۍ کِہیٖنۍ. تِکیٛازِ مےٚ ووٚن تۄہہِ اوٚتامَتھ تہِ، مےٚ کوٚر اوٚتانۍ تہِ مٮ۪نشَن یہِ چیٖز کہِ اگر اِنسانَس منٛز قٲبلیت چھُ، اگر اِنسانَس منٛز پوٚٹَنشَل چھِ، سُہ ہیٚکہِ کُنہِ تہِ فیٖلڈَس منٛز پَنُن پوٚٹَنشَل ہٲیِتھ. اگر نہٕ جاب میلہِ اِنسانَس کِہیٖنۍ، تَمیُک مطلب گوٚو نہٕ کِہیٖنۍ اَسہِ ہٲر زِندگی، أسۍ ہَسا مۄکلے، أسۍ کَرو مطلب اَسہِ تانۍ چھُنہٕ وۄنۍ کِہیٖنۍ، أسۍ ہٮ۪کو نہٕ کِہیٖنۍ کٔرِتھ، سُہ اَکُے یہِ سُلوٗشَن چھُ، سُہ ہَسا گژھِ سُسایڈ. نہ، دِس اِز ویری رانٛگ. اَسہِ پَزِ نہٕ اوکُن گژھُن کِہیٖنۍ. جاب وَرٲے تہِ چھِ واریاہ کامہِ، واریاہ کامہِ اِنسان ہیٚکہِ کٔرِتھ، پَنُن پوٚٹَنشَل ہیٚکہِ ہر کُنہِ فیٖلڈَس منٛز ایٚکٕسپٕلور کٔرِتھ. ناظریٖن، تُہۍ چھِو وٕچھان لیٹٕس ٹاک کشمیٖر، تہٕ یِم میٲنۍ مہمان مےٚ سۭتۍ وٕنکیٚنَس مُلاقی چھِ، یِم چھِ وادی ہِنٛدۍ نامور نوجوان یِمن زَن واریاہ آسن زانان، تہٕ یِم چھِ ڈاکٹر تجم الاسلام. تجم الاسلام چھِ تَتھ گرس سۭتۍ تعلُق تھاوان یِہنٛدِس گرس منٛز علمی بہار چھِ، تہٕ یِہُنٛد والِد صٲب تہِ ماہرِ تعلیٖم چھِ. مگر تجم الصٲبن چھِنہٕ ہمت ہٲرمٕژ پی ایچ ڈی کٔرِتھ، بلکہِ یِمو چھِ کمال دَ لِباس گر ناوُک اکھ دُکان سجومُت یُس زن کَپرُک دُکان چھِ، تہٕ یہِ چھِ ییٚمہِ کَتھِ ہُنٛد اِظہار
زِ ییٚلہِ اِنسان سُنٛد خیال تھوٚد چھُ آسان سُہ چھُنہٕ زِندگی ہِنٛدٮ۪ن ہیٖلَن تہٕ بہانَن کٲم ہٮ۪وان بٔلکہِ سُہ چھُ پَنٕنۍ اُڑان ترٛاونَسٕے منٛز مشغوٗل آسان. ڈاکٹر صٲب اگر بہٕ تۄہہِ پرٛژھٕ سماجِکۍ أکۍ طبقَن چھِ تعلیٖم تہٕ نوکری اَکھ رِشتہٕ مضبوٗط کوٚرمُت یعنی زَن اگر کٲنٛسہِ رِشتہٕ چھُ کَرُن أمِس ژھانٛڈان أمِس چھا نوکری أمِس چھِنہٕ وٕچھان أمۍ سٕنٛز تعلیٖمی قٲبلیت أمۍ سٕنٛدۍ اِخلاق تربیت زِندگی ہِنٛدۍ تَمام معاملات بٔلکہِ تَتہِ تٔمۍ سٕنٛدِ خٲطرٕ چھِ اَکٕے سٔٹفِکیٹ سُہ گٔیہِ نوکری. یہِ نوکری چھَکھ کٔرمٕژ مطلب تعلیٖم تہٕ نوکری چھَکھ ییٖژ مضبوٗط بَنٲومٕژ زِ لُکَن چھِ تعلیٖم ہِنٛز عظمتٕے گٔمٕژ مٔشِد لُکَن چھِ تعلیٖم ہِنٛز اہمیتٕے گٔمٕژ مٔشِد. تُہۍ کَمہِ نظرِ چھُو وٕچھان تہٕ کیٛاہ پیغام چھُ تَتھ طبقَس دِوان؟ یہِ پرٛژھوٕ تۄہہِ واریاہ اَصٕل کوسچَن پرٛژھوٕ تۄہہِ یہِ تِکیٛازِ اَسہِ چھُ حقیٖقتَن منٛز چھُ اَسہِ لِنٛک اَکھ بَنومُت, اَسہِ چھُ پَرنَس تہٕ کَرٮ۪کٹَرَس بَنومُت اَکھ لِنٛک اَکھ. أسۍ چھِ وَنان کہِ اگر ہَسا فَلٲنۍ أمۍ ہَسا چھِ پی اٮ۪چ ڈی کوٚرمُت یا بَدَل کانٛہہ ڈِگری چھَنہٕ کوٚرمُت, واریاہ بٔڑۍ کرٛیڈٮ۪نشَلٕز چھُس پنٛنِس پرٛوفایلَس منٛز, أمۍ سُنٛد کَرٮ۪کٹَر ہَسا آسہِ صاف تہٕ بہتر, مگر اَمیُک مطلب گوٚو نہٕ تِکیٛازِ یہِ چھُ ٹوٹلی رانٛگ. أسۍ ہٮ۪کو نہٕ لِنٛک بَنٲیِتھ اَتھ درمیان کِہیٖنۍ, نہ ہٮ۪کو أسۍ کَرٮ۪کٹَرَس تہٕ اٮ۪جُکیشنَس درمیان لِنٛک بَنٲیِتھ کِہیٖنۍ, تِکیٛازِ وٕنۍکٮ۪نَس آسیو تۄہہِ پانَس تہِ پَتہ وٕنۍکٮ۪نَس چھِ مطلب کینٛہہ بیڈ ایلِمٮ۪نٛٹٕس چھِ تِم آسان سٲنِس سماجَس منٛز یِم بٔڑۍ واریاہ پوٚرمُت چھِ آسان, تھوٚد علم چھِ آسان تِمَن منٛز, تِمو پوٚرمُت چھِ آسان مگر ہورٕ کَرٮ۪کٹَر لِحاظ چھِنہٕ تِم ٹھیٖک آسان کِہیٖنۍ. گوٚو یہِ لِنٛک پَزِ اَسہِ برٛیک کَرُن. اگر کانٛہہ کٲنٛسہِ چھُ کَرٮ۪کٹَر اَصٕل آسان, واریاہ ذہنیت چھَس اَصٕل آسان, سَمٲجی طور تٔمۍ سُنٛد وۄتھُن بِہُن چھُ اَصٕل آسان, لِوِنٛگ سٹایل اَصٕل آسان, مگر پوٚرمُت چھُنہٕ واریاہ کَم آسان, اَمیُک مطلب گوٚو نہٕ کِہیٖنۍ یہِ کہِ أمِس ہَسا چھِ کَرٮ۪کٹَر خراب تِکیٛازِ أمۍ چھُنہٕ پوٚرمُت کِہیٖنۍ. گوٚو بہٕ چھُس یِہوٚے تُہٕنٛدِ وَسادَت یہِ مَسیج کَنوے یَژھان کَرُن, تِکیٛازِ اِوٕن مےٚ ووٚنمو تۄہہِ اوٚتانٮ۪تھ تہِ مےٚ نِش چھُ کَنٹیکٹ یا میٛٲنِس کَنٹیکٹَس منٛز چھُ وٕنۍکٮ۪نَس تِم مٲنۍتو تُہۍ یِمَن أسۍ یَنٛگ سُکالَر وَنو, بَڑِنٛگ ساینٹِسٹٕس وَنو, یِمَن منٛز واریاہ تعلیٖم چھُ, واریاہ یِم تُہُنٛد پرٛوفیشَن چھُ واریاہ صاف سُتُر چھُ, تِکیٛازِ تِم چھِ واریاہ بٔڑۍ سُکالَر, اِوٕن أسۍ ہٮ۪کو تِمَن ساینٹِسٹ تہِ ؤنِتھ, جوٗنیر ساینٹِسٹ تہِ ؤنِتھ, مگر یُس یہِ کَنڈِشَن چھِ وٕنۍکٮ۪نَس کہِ تِمَن چھُنہٕ جاب کِہیٖنۍ, اُن کے پاس جاب نہیں ہے, تِم چھِ جاب نِش محروٗم, تِکیٛازِ سٲنِس سماجَس منٛز چھُ یُتُے اَکھ مطلب مٲنۍتو تُہۍ أسۍ چھِ سماجَس منٛز یی وَنان کہِ اگر فَلٲنِس چھُ جاب تہٕ یِہوٚے ہَسا چھِ اَصٕل نَفَر, اگر فَلٲنِس چھُ جاب أمۍ سٕے دِمو أسۍ نیتھٕر وغیرہ یا أمۍ سٕے کَرو أسۍ میریج پرٛپوزَل. مےٚ چھُ ٹوٹلی رانٛگ, یہِ لِنٛک پَزِ اَسہِ برٛیک کَرُن, اَسہِ پَزِ نہٕ اَتھ لِنٛکَس زیادٕ اِمفَسایز کَرُن سوسایٹی منٛز کِہیٖنۍ. ڈاکٹر تجمل صٲب, تُہۍ روٗدِو کالجَس منٛز تہِ روٗزِو تُہۍ کَنٹرٛکچُوَل لیکچَرَر, تُہۍ روٗدِو بحثیتہِ ساینَسدان تہِ کٔرو تۄہہِ کٲم, یا تُہۍ چھُو تحقیٖق کِس مٲدانَس منٛز چھُو تُہۍ وٕنکیٚنَس تہِ کَران کٲم, تُہۍ چھُو نہٕ یہِ سونٛچان زِ بہٕ چھُس وۄنۍ أکِس بِزنِسَس منٛز, ییٖژاہ کٲم اَتھَن منٛز نِتھ, ییٖژاہ ہِمَتَس کٲم ہٮ۪تھ, یہِ سورُے یُس تۄہہِ تجرُبہٕ چھُو ٲخرَس پٮ۪ٹھ کیٛاہ پیغام چھُو تِمَن دِوان تُہۍ یِم معموٗلی مَسلہٕ برونٛہہ کَنہِ یِتھ, یِم معموٗلی مُصیٖبتَن برونٛہہ کَنہِ ہِمَت چھِ ہاران تہٕ تِم غٲر اخلٲقی کامہِ چھِ وجوٗدَس یِوان یِم زَن یَتھ سماجَس پٮ۪ٹھ بُرٕ اَثر چھِ ترٛاوان؟ بِلکُل صحیح, تِکیٛازِ اگر أسۍ وٕچھان چھِ یُس سٲنۍ زِندگی چھِ آسان یہِ چھُ مُشکِلاتو سۭتۍ بٔرِتھ آسان, فُل آف سٹرٛگٕل یَتھ أسۍ وَنان چھِ, تِکیٛازِ یوٚتانۍ نہٕ أسۍ ہاڈ ؤرکِنٛگ آسو, یوٚتانۍ نہٕ أسۍ محنت کَرو, مَشقت کَرو, یوٚتانۍ نہٕ أسۍ بَجہِ بَجہِ اَصٕل کامہِ اَنجام اَنو, توٚتانۍ ہٮ۪کو نہٕ أسۍ کانٛہہ اَصٕل پھل لٔبِتھ کِہیٖنۍ, توٚتانۍ ہٮ۪کہِ نہٕ سٲنۍ کٲم فرٛوٗٹفُل ٲسِتھ کِہیٖنۍ. مےٚ کٔر کالجَس منٛز کٲم, مٲنۍتو تُہۍ لگ بگ 7 ؤرۍ کٔر مےٚ کٲم کالجَس منٛز, 7 ؤرۍ کٔر مےٚ کالجَس منٛز, تہٕ اَمیُک یہِ کٲم کَرنَس دوران جوٗرِنٛگ دیٹ ٹینِوَر ہیٚچھ مےٚ واریاہ چیٖز, یِم مےٚ سیٖنِیَر ٲسۍ تَتہِ بٔڑۍ بٔڑۍ پرٛوفیسٲرٕس ٲسۍ, تِکیٛازِ وٕنۍکٮ۪نَس اوسُس بہٕ کٲم کَران ایز اےٚ کَنٹرٛیکچُوَل جی ڈی سی بایِز بارہمولہ, مگر مےٚ برونٛہہ تہِ ٲسۍ واریاہ بٔڑۍ سیٖنِیَر, یِمو تۄہہِ ووٚنمو مےٚ کوٚر اوٚتانتھٕے مٮ۪نشَن, تِم چھِ واریاہ بٔڑۍ سُکالَر, بہٕ چھُس نہٕ تَتہِ ایٚگزِسٹ تِمَن منٛز گژھان کِہیٖنۍ, تِکیٛازِ تِمَن نِش چھُ واریاہ میٛانہِ کھۄتہٕ واریاہ زیادٕ تعلیٖم, واریاہ تھٔز تعلیٖم چھِ تِمَن میٛانہِ کھۄتہٕ تہِ, مگر وٕنۍکٮ۪نَس چھِ یِژھ سُچویشَن چھِ سٲنِس یَتھ سماجَس منٛز یا اِوٕن أسۍ یَتھ یوٗ ٹی وَنو پوٗرٕ یوٗ ٹی یَس منٛز یِژھ سُچویشَن کہِ جابٕچ ڈٔرٕتھ چھِ, واریاہ زیادٕ جابٕچ ڈٔرٕتھ چھِ, یہِ ہٮ۪کو نہٕ أسۍ یہِ مطلب اگر نہٕ کانٛہہ چھُ سِلٮ۪کٹ گژھان کِہیٖنۍ, یہِ چھُنہٕ غلطی آسان أمِس اِنڈِوِجوَل سٕنٛز کِہیٖنۍ, تِکیٛازِ أمۍ چھُ پَنُن زِندگی ہِنٛدۍ یِم کرٛوٗشَل ٹینوَر چھِ آسان, کرٛوٗشَل ٹایم چھُ سُہ چھُ آسان سٔرٕو کوٚرمُت أمۍ, آ یہِ چھُ آسان بِلکُل فُل آف یُس فُلا چھُ آسان پوٗرٕ سِسٹَمُک آسان, یہِ چھُنہٕ اَمیُک أمۍ سٕنٛز غلطی آسان کِہیٖنۍ. گوٚو یِم چیٖز مَدِ نظر تھٲیِتھ چھُس بہٕ وَنان
وَنان کہِ اَسہِ ہَسا پَزِ نہٕ اَتھ أتھی کُن لَگُن کِہیٖنۍ کہِ اَسہِ کوٚر مےٚ کوٚر پی ایچ ڈی یا مےٚ منٛز چھِ ییٖتیٛاہ کرٛیڈٮ۪نشَلٕز وَ ہَسا گژھِ مےٚ جاب ایٹ اینی کاسٹ میلُن، اگر نہٕ میلہِ ہا تہٕ بہٕ ہَسا کَرٕ یہِ دٔلیٖل، بہٕ ہَسا کَرٕ بَدَل کامٮ۪ن منٛز گژھٕ مُلوِث، نہ نہ اَسہِ پَزِ نہٕ توکُن گژھُن کِہیٖنۍ۔ ہاں آپ کے پاس پوٹَنشَل ہے یا کویی بھی آپ ایک تھوڑا سا لۄکُٹ مۄکُٹ اِنِشیٹِو ہیٚکِو تُہۍ سٹاٹ کٔرِتھ ییٚمہِ سۭتۍ تُہۍ پَنٕنۍ زِندگی ہیٚکِو سٔروایِو کٔرِتھ۔ ناظریٖن، مےٚ سۭتۍ یِم شوٗبدار اَنہار أزِکۍ نوجوان ٲسۍ، یِم چھِ واقعٕے تَتھ فلسفَس برونٛہہ کَنٮ۪تھ رٕتۍ پٲٹھۍ اُتران ییٚمہِ فلسفُک تذکِر ڈاکٹر اقبال بار بار شاہیٖن دٔپِتھ ٲسۍ کَران۔ یِم چھِ ییٚمہِ قومٕکۍ، ییٚمہِ مُبارک قومٕکۍ شوٗبدار ہیٖرو، سُہ ہیٖرو ییٚمۍ یہِ کَتھ ہٲیِتھ دِژ زِ آو مےٚ تُمے بتاتا ہوں تقدیٖرِ عُمُم کیٛاہ ہے۔ ڈاکٹر صٲب، تُہُنٛد چھُ شُکریہ، تۄہہِ دِتُو لیٹٕس ٹاک کشمیٖرَس موقعہٕ، پَنُن قۭمتی وقت دِتو، بہٕ چھُس تُہُنٛد سٮ۪ٹھاہ شُکریہ کَران۔ شُکریہ، شُکریہ میٛانہِ طرفہٕ تہِ، تۄہہِ کوٚڑوٕ پَنُن یُس پرٛایِس لٮ۪س ٹایم کوٚڑوٕ تۄہہِ میٛانہِ خٲطرٕ تہٕ مےٚ دِتُو موقعہٕ پنٛنِس پرٛوگرامَس منٛز۔ تھینک یوٗ۔ دِیِو پنٛنِس میزبان مُنتظِر مومنَس اِجازت۔